پھینکو۔ قرآن کے اندر بولو، یہ انہوں نے کہا کہ یہ کیا کرو، باہر پھینکو۔ ژٕ چھُکھ تحصیلدار، اَمیُک مطلب ما گوٚو یہِ، ژٕ ہٮ۪کَکھ قرآنَس سۭتۍ گُستٲخی کٔرِتھ؟ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت و سلامت۔ کۄکر ناگَس منٛز یُس دارالعلوم اوس کورٮ۪ن ہُنٛد، کۄکر ناگٕکۍ تحصیلدارَن کوٚر سُہ دارالعلوم سیٖز۔ یِم اَتھ دارالعلومَس منٛز لڑکی آسہٕ پران، تِمَن ہُنٛد بیان بوٗزِو تُہۍ گۄڈٕنٮ۪تھ۔ لائبریری جو ہے وہ سیز کی۔ ان کو پتا تھا کہ یہاں پہ قرآن ہے، کتابیں ہیں۔ ہم نے بولا انکل کہ یہاں ہماری کتابیں ہیں، ہمارے قرآن ہے۔ انہوں نے کہا، یعنی کہ انہوں نے وہاں سے بدتمیزی کی، بولا یہ جو کتابیں ہیں یہ باہر پھینکو۔ قرآن کے اندر بولو، یہ انہوں نے کہا کہ یہ کیا کرو، باہر پھینکو۔ اور اَمیُک مطلب ما گوٚو یہِ، یہِ چھُ تحصیلدار، یہِ ہیٚکہِ کینٛہہ تہِ ؤنِتھ قرآنَس مُتعلِق، یہِ چیٖز گژھٮ۪س نہٕ اَسہِ برداشت کینٛہہ۔ یتھ قرآنس ربِ کائنات فرمایہِ، اتھ چھُس بہٕ حفاظت کرن وول۔ أکِس مُسلمانس کوتاہ چھُ اتھ قرآنس عزت کرُن، اتھ قرآنس لول برُن۔ یہِ تحصیلدار تہِ آسہِ مُسلمانٕے ناوٕ تلان، ییٚمۍ امہِ آیہِ قرآنس سۭتۍ بدتمیزی کٔر، گُستٲخی کٔر۔ ترٛےٚ چیٖز ہٮ۪کن أمِس تحصیلدارس منٛز ٲسِتھ، ییٚمۍ یہِ گُستٲخی کٔر قرآنس مُتعلق۔ گۄڈنیُک، أمِس آسہِ نہٕ گَرُک ماحول ٹھیٖک کینٛہہ، اگر یہِ تہِ آسہِ صحیح۔ اور دوٚیِم چیٖز ہیٚکِس یہِ ٲسِتھ، أمِس آسہِ نہٕ سکوٗلَس منٛز تربیت گٔمٕژ ٹھیٖک کینٛہہ، یہِ آسہِ غلط ماحولَس منٛز۔ گوٚو دوٚیِم، اگر یِم دۄنوَے تہِ ٹھیٖک آسنَس۔ اور ترٛیٚیِم ہیٚکہِ یہِ ٲسِتھ، نبی رحمت صلی اللہ علیہ وسلمو فرمو، "دینہم دینارہم"۔ وقتہٕ کِس مُسلمانس بنہِ دیٖن رۄپیہِ۔ ییٚلہِ أکِس اِنسانس کلہٕ پیٚٹھۍ چھِ پونٛسہٕ گژھان، تٔمِس چھَنہٕ پتہٕ کٕہٕنۍ یِوان بوزنہٕ۔ ییٚمۍ تحصیلدارن یہِ گُستٲخی کٔر قرآنس سۭتۍ، یہِ قرآن کٔڑِو سا نٮ۪بر، یہِ ٹھُکِو سا نٮ۪بر، تٔمِس تحصیلدارس پٮ۪ٹھ کیٛاہ بروسہٕ چھِ، یِمن کورٮ۪ن ہیٚکہِ سُہ خبر کیٛاہ کیٛاہ تہِ ؤنِتھ۔ یُس اِنسان قرآنس سۭتۍ بدتمیزی کرِ، گُستٲخی کرِ، اور سُہ ہیٚکہِ کٲنٛسہِ تہِ اِنسانس خبر کیٛاہ ؤنِتھ۔ ییٚمِس اِنسانس نہٕ قرآنُک محبت روٗد، تٔمِس کتہِ روزِ أکِس اِنسان سُنٛد محبت؟ تٔمِس کیٛاہ ترِ فِکرِ أکِس کورِ ہُنٛد عزت کیٛاہ گوٚو، أکِس کورِ ہُنٛد پردٕ کیٛاہ گوٚو؟ یِمن اِنسانن چھُنہٕ تران فِکرِ کینٛہہ، کیونکہ نبی رحمت صلی اللہ علیہ وسلمو فرمو، "دینہم دینارہم"۔ ٲخر زمانہٕ کٮ۪ن لوٗکن ہسا بنہِ دیٖن رۄپیہِ۔ خدایس کُن کرو أسۍ دعا، خدایا، اسہِ دِ تِژٕے رۄپے یتھ منٛز سون دیٖن محفوٗظ روزِ، أسۍ گژھو نہٕ دیٖن نِش غٲفِل گژھٕنۍ کینٛہہ۔ اسہِ دِ تِژٕے دولت ییٚمہِ سۭتۍ أسۍ بیٚنہِ ہٮ۪کون پرٛزنٲیِتھ، موج ہٮ۪کون پرٛزنٲیِتھ، ییٚمہِ سۭتۍ أسۍ اسلام ہٮ۪کو پرٛزنٲیِتھ۔ اسہِ چھَنہٕ سُہ رۄپے ضروٗرت کینٛہہ ییٚمہِ سۭتۍ گُمراہ گژھو۔ نٔیِس ویٖڈیوَس تام کٔرِو اِنتظار۔ السلام علیکم۔